نبی سٕنٛدِس امام حسینس بدنس۔ ییٚتیو ٹٲٹھ کوٗر لٔگۍ۔ امام حسین۔ یعنی پرٛٮ۪تھ شہرس 70,000 درٲزی، پرٛٮ۪تھ شہرس وٕچھِم 70,000۔ پرٛٮ۪تھ مسجد منٛز کیٛاہ وٕچھُن؟ بیٚیہِ وٕچھُن پرٛٮ۪تھ مسجد 70,000 محراب۔ ؤنِو محرابس پرٛٮ۪تھ۔ صلوات پٔرِو نا۔ بیٚیہِ وٕچھُکھ پرٛٮ۪تھ مسجد 70,000 محراب۔ ؤنِو محرابس پرٛٮ۪تھ۔ ؤنِو شاہ قبلۂ عالمو نماز پران، شاہ قبلہ۔ بلند صلوات۔ بہرحال، یِم چھِ لۄکٹی لۄکٹی مضموٗن چھِ کران۔ وۄنۍ یِمن پَے چھِ، ذرا تھاوُن دہن رلاوُن پانس، یُس نوٚم تہِ ہٮ۪کن رٔٹِتھ۔ بیٚیہِ وٕچھُکھ پرٛٮ۪تھ مسجد 70,000 محراب، محرابس پرٛٮ۪تھ۔ قبلۂ عالمو نماز پران، شاہ قبلہ۔ یعنی 70,000 مسجد، 70,000 محراب۔ پرٛٮ۪تھ محرابس منٛز اوس بیک وقت امیر المومنین علیہ الصلوۃ والسلام۔ یہِ چھُ خۄدا ونان۔ کس ونان؟ جناب رسول اللہ صلی اللہ علیہ وسلم۔ صلوات پٔرِو نا۔ اللهم صل على محمد وآل محمد۔ یعنی تھدِ پایُک اکھ عالمِ دیٖن اوس۔ ییٚلہِ نہج البلاغہ پران پران گوٚو، پران پران گوٚو، سٮ۪ٹھاہ معجزات وٕچھ۔ دوٚپُن، اگر نہٕ کٲفِر گژھٕ، مُشرِک گژھٕ، مےٚ چھُ باسان، یہِ چھُ خۄدا۔ اللهم صل على محمد وآل محمد۔ افطارُک وقت اوس، سٲری دَپان، "آز کوٚر مولہن سانے گرِ۔" ساروی ہیوٚت نا، سٲری چھِ وَنان، "ہے، آز اوس سانہِ، آز اوس سانہِ۔" ہُہ دَپان، "یہِ سانہِ اوس۔" ہُہ دَپان، "سانہِ اوس۔" دوٚپُکھ، "ہے، تُہۍ کیٛاہ وَنان؟ تٔمۍ کوٚر راتھ افطار سانہِ۔" یعنی واریاہ اختلافات گٔے بَڑے۔ دوٚپُکھ، "ہے، أسۍ گژھو جناب زہراہَس، تٔمۍ سٕے پرٛژھو، دَپوس، مولاہَن کَتہِ کوٚر افطار؟" دَپان گٔے جناب زہرا، دوٚپُس، "یا زہرا، مولاہَن کَتہِ کوٚر افطار؟" دوٚپُن، "تٔمۍ کوٚر آز گرِ۔" پھِر صلوات آ بھائی۔ اللهم صل على محمد وآل محمد۔ راوی کران بیان، امہِ بغٲر ہسا وٕچھ مےٚ، اکھ گٔے جامع مسجد، بجہِ مسجد، یُس اَسہِ ییٚتہِ کاکر پورِ چھِ، بٔڑ مسجد چھَنہ، امہِ بغٲر چھُ لۄکچہِ لۄکچہِ محلہٕ مسجد، یِمن وَنان چھِ محلہٕ مسجد۔ یِمن محلہٕ مسجدن منٛز تہِ ہسا وٕچھُن علی مرتضیٰ علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔ نا، مولا گژھِ، اگر کٲنٛسہِ آسہِ نا حاجت، تَمہِ اندازٕ پَرُس دروٗد، تَمہِ اندازٕ پَرُس صلوات، یعنی امیر المومنین علیہ الصلوۃ والسلام تہِ گژھِ بوزُن۔ پٔرِو بَنٛد۔ اللهم صل على محمد وآل محمد۔ خدایا، سانٮ۪ن مُشکِلاتن کر آسان۔ آمین۔ سانٮ۪ن گۄنہن کر تہٕ گُزران۔ آمین۔ کیازِ وقت گژھِ غنیمت زانُن۔ اَسہِ چھِ آسان تھپہٕ تھار لار، یعنی کٲم نہٕ کِہیٖنۍ۔ ہے، بَتہٕ کھٮ۪مو، پیٖرَن لٲگۍ ژۄکِس۔ بہٕ کیٛاہ دِمو؟ موٚزوٗرۍ دِیو سُے مُشکِل کُشا۔ آز تَسُنٛد زربَتھ، یہِ تہِ شبَس منٛز آمُت۔ أمِس چھُنہ بوزان؟ یُس معجزٕ نما، یُس پرٛٮ۪تھ جایہِ ووت، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ گرِ کوٚرُن افطار، کانٛہہ کوٚرُن نہٕ ناراض۔ اکھ اوس دَپان، "مولا، آز کوٚرُتھ سانہِ۔" بیٛاکھ اوس دَپان، "آز کوٚرُتھ سانہِ۔" یعنی سارنٕے ہُنٛد کوٚرُن۔ تٔسۍ معجزٕ نماز وٕچھِو، کیٛاہ حال پیٚیہِ۔ ہے نا نزدیٖک پَہَن، نزدیٖک پَہَن، نزدیٖک پَہَن، تھوڑا بَران، مٔنٛزۍ نا، ہاے، ہاے، چھُنہٕ پھیران مُقدر تقدیٖرا، کران کیٛاہ چھُ؟ چھُنہٕ پھیران مُقدر تقدیٖرا، کران کیٛاہ چھُ؟ کوٚر تہٕ شاہس مرگن کیُتھ۔ نَرِ تُلو، نَرِ تُلو شیرِ خۄداے سٕنٛدِ ناوٕ۔ کوٚر تہٕ شاہس کیُتھ۔ ؤنِو بٲزیا دُنیا چھُ کیٛاہ؟ کٔمۍ غمن اوٚن زیر؟ علی مرتضیٰ علیہ الصلوۃ والسلام۔ جناب زینب ہٕنٛدۍ غمن اوٚن آز زیر۔ رسول خداے سٕنٛدۍ غمن اوٚن آز زیر۔ مۄہِوو ماریاو ییٚمۍ امرو انتر غضنفر سُے۔ کمو کمو غمو شیرِ خۄداے سٕنٛدِ مرگو۔ کیٛاہ ودان علی مرتضیٰ علیہ السلام تہٕ وسلام، ییٚمہِ ساتہٕ رسوٗلِ خۄدا ییٚمہِ دُنیا درٛاو، مۄہِبو ماریاو ییٚمہِ امرو۔ کیٛاہ ونان علی مرتضیٰ؟ صُبحس تہٕ شامن وتہِ ہے جنابس۔ صُبحس۔ یوٚتام ووتُس ماہِ رمضان، آرامن لوٚگ۔ رسوٗلِ خۄداے بایو، ژےٚ مزار روٚٹ تھم، بہٕ اَتھِ لوٚگُس خلقس، بہٕ اَتھِ۔ بوٚڑہس حلقس کٔرِتھ ریس مان، تَے ظُلمَے مےٚ گوٚو۔ کورِ مالیو کِتھ پٲٹھۍ کٔڑٕکھ جنابِ زہرا سلام اللہ علیہا؟ لٲگِو کیٛاہ کَتھ کَرٕنۍ؟ کٔڑٕکھ فاطمہ زہرا رٔٹِتھ منٛز آمس، کٔڑٕکھ فاطمہ۔ بہٕ وَنہٕ خاک مٔلِتھ کِتھ پٲٹھۍ کٔڑٕکھ جنابِ زہرا۔ مۄہِبو کٔڑٕکھ فاطمہ زہرا رٔٹِتھ منٛز آمس، رٔٹِتھ۔ پتہٕ حسنن خاک ملان۔ چاک جامن کۭتۍ۔ اَسہِ دوٚپ، یِہوٚے شب چھُ، ییٚمہِ ساتہٕ امیر المومنین علیہ الصلوۃ والسلامن اوٚن برونٛٹھ کنہِ حسن مجتبیٰ، دٔچھنہِ کنہِ روٚٹُن حسن مجتبیٰ، کھوورِ کنہِ روٚٹُن امام حسین علیہ السلام۔ دوٚپنَس، کۭتیٛاہ دۄہ گٔے ییٚمہِ رٮ۪تَن؟ دوٚپنَس، بابہٕ، کیٛازِ ووٚن؟ تُہۍ کیٛازِ چھِو وَنان؟ دوٚپنَس، یِہوٚے آسہِ سُہ شب، یِہوٚے آسہِ سُہ ماہِ صیام، یَتھ رٮ۪تَس منٛز کَرَن مےٚ شہیٖد۔ پوترو مےٚ باے ییٚتھۍ رٮ۪تَس منٛز مارنہٕ پاسا کرنہٕ۔ سر کرت خضاب کرنہٕ در بلایو، تُہۍ گٔژھِو در بلایو۔ مریم، مریم بنی مرادی سیاہ مارو سیاہ مارو۔ تُہۍ بارٕنۍ گٔژھِو در بلایو، در بلایو۔ اَمے سرٕ کہِ رتاب خضاب کرنم، تُہۍ گٔژھِو در بلایو۔ پھرٮ۪م أکِس زہر آب، بیٚیِس کربلایو۔ وٕنہِ ٲسِو بوزان، کِتھ پٲٹھۍ ٲس جناب زینب کبریٰ سلام اللہ بابا۔ ییٚلہِ سُہ وقت ووتُس، کِتھ پٲٹھۍ کٔرٕکھ اسیٖر جناب زینب کبریٰ سلام اللہ؟ لٲزِم ڈٮ۪کس۔ لیکھان حمید بن مسلم کران روایت زبر زیرہ جگرس کوٚرنم زبر۔ ییٚلہِ کٔڑِکھ اہلِ بیت قتل گٔے مٔنٛزۍ کتھ بٲزی ظٲلِم کران کتھ۔ تِم کتھ ٲسۍ کران ظٲلِم پانہٕ ؤنۍ۔ دوٚپُکھ، اہلِ بیتن چھُ سٮ۪ٹھاہ سفر دوٗر کڑُن۔ أسۍ دوٚپ، وُنہِ ٲسِو نہ بوزان۔ جناب زینب کبریٰ کِتھ پٲٹھۍ ٲس تتھ چاہس پٮ۪ٹھ؟ اللہ اکبر۔ بیمارِ کربلا کم لیلہٕ ٲس کران، دپان، یِم ظٲلِم ٲسۍ پانہٕ ؤنۍ کتھٕ کران۔ دوٚپُکھ، اہلِ بیتن چھُ سٮ۪ٹھاہ سفر کرُن۔ دوٚپُکھ، پٔکِو جلدی جلدی۔ گٔے جناب زینب، یا زینبا، جل پکھ سا۔ اَسہِ چھُ نیُن چٲنِس بٲے سُنٛد سر یزیٖدس، اَسہِ میلہِ انعام۔ أسۍ دوٚپ، کیٛاہ ٲسۍ وَنان جناب زینب، چھا زبر کم بچہِ؟ حٲج صٲب روزُکھ نا پننہِ جایہِ اِستاد، بہٕ دِمہٕ نا یِمن کورِ مالہِ اَنو۔ فیاض صٲب روز نا اِستاد۔ دوٚپَس، یا زینب، منزلا کر۔ سٮ۪ٹھاہ سفر اوس جناب زینب۔ آ یا زینب۔ صبر، صبر۔ لیکھان آسہٕ ودان سید بایہِ، مرِ ما پرٛتھ یتیٖم ما یتیٖم۔ چھُکھ کوٚرمُت زنجیرو چیٖرو۔ چھُ دۄکھٕ لد عابدیٖن شاہ، أمِس کُنٛہہ کرٮ۪م یتیٖم نوٲزی۔ عزیزو، ییٚمہِ ساتہٕ یہِ قتل گاہ نزدیٖک ووت، قٲفلہٕ سادن کوٚر حُکُم، پرٛتھ بیٖبہِ سۭتۍ وٕچھُکھ سۄ معصوٗم چھا۔ کورِ مٲلۍ چھُ مجلِس منٛز، کورِ مٲلۍ چھُ مجلِس منٛز۔ کورِ مالیو اکھ معصوٗم چھُ چھۄنان۔ جناب زینبٕے کوٚرہس زنجیٖرٕ کٔرِتھ، بیمارِ کربلہس زنجیٖرٕ کٔرِتھ۔ آے جناب زینبس، دوٚپس، یا زینبا، یہِ معصوٗم کتہِ چھُن ژھایہِ تھوٚومُت؟ دوٚپنس، أسۍ چھِو أکسٕے رزِ گٔنٛڈمٕتۍ، چھِنہٕ کٲر پھیٖرتھٕے ہٮ۪کان روٗزِتھ۔ أسۍ دوٚپ، کورِ ماجہِ کُس معصوٗم اوس؟ ییٚلہِ نہٕ وٕچھان ظٲلِم اہلِ بیتن مال۔ کورِ مالیو کُس معصوٗم؟ ییٚلہِ نہٕ وٕچھان ظٲلِم اہلِ بیتن مال۔ کورِ مول چھا محمد یوسف روزان پننہِ جایہِ استاد۔ کورِ مٲلۍ چھِ مجلِس منٛز، یہِ کُس معصوٗم اوس؟ سۄ مظلوٗم اسیٖر۔ امام سٕنٛدِ ٹٲٹھ کوٗر جناب سکینہ ٲس نہٕ اتھ قٲفلس۔ ییٚلہِ نہٕ وٕچھان ظٲلِم اہلِ بیتن مال۔ کیٛاہ چھِکھ وَنان ظٲلِم؟ دَپان، اے ظٲلِم، کٔرِو نَے پیدا، گٔژھِو مارٕ سٲری۔ دَپان درٛاے ژھانٛڈٕنۍ۔ ژور جلاد کٔرۍ تیار۔ دَپان جناب سکینہ چھِ ژھانٛڈان۔ وٲتۍ تِتھ قتل گاہ پھِران لرِ پرٛٮ۪تھ شہیٖدس۔ ییٚلہِ نہٕ وٕچھان ظٲلِم، ییٚلہِ نہٕ وٕچھان ظٲلِم۔ شہیٖد چھُ ڈولان اَتھ کربلا کِس میدانس۔ پرٛٮ۪تھ بدنہ چھُ پھِران لرِ لرِ۔ دَپان أکِس جلادس پیٚیہِ نظر أکِس بدنہِ اَتھس۔ اَتھ وٕچھُن جناب سکینہ نالو۔ دَپان روزان پننہِ جایہِ اِستاد۔ یہِ چھُ امام حسین۔ کانٛہہ ٲب گژھن نرِ تُج۔ امام حسینس بدنس کُن پیٚیہِ نظر۔ نہ، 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 کورِ منٛز چھِنہ مجلس منٛز۔ اگر نہٕ تقریٖب گژھِ پننہِ پننہِ جایہِ کرُن حرکت۔ امام حسینس بدنس امام حسینس بدنس۔ کورِ مالیو کیٛاہ وٕچھ أمۍ ظٲلمن؟ وٕچھُن نالہٕ موٚت کٔرِتھ بابس۔ وَنُن کیٛاہ چھُ وَنَے؟ ٲس دَپان وَنُن۔ اے روزا جوانا اُستاد علی اکبر نہِ ناوٕ۔ کیٛاہ وَدان جناب سکینہ؟ امام حسینس بدنس۔ نالہٕ موٚت کٔرِتھ بابس۔ ییٚتیو ٹٲٹھ کوٗر لٔگیو۔ امام حسینس بدنس۔ جناب سیدی علی اتھ بدنس نِش وٲتۍ، دپان جناب سکینس کٔر ژھپھ۔ دپان جناب سکینہ چھنہٕ ہٮ۪کان جُدا گٔژھِتھ۔ ادٕ لارِ آیہِ تِم ژۄنوَے جلاد تہٕ ییٚتہِ ٲس پیٚمٕژ امام حسین بے کس۔ ٲسۍ اَڈٕ کَنہِ اَتھَن لَوان۔ تِم ژور پہلوان عٲجِز آے۔ آے پھیٖرِتھ کوٚرُکھ ابنِ سعد خبردارو۔ دوٚپہَس، چھےٚ کٔرِتھ بابس زورٕ نالہٕ موٚتھ۔ کریٛاے ہوا زور سٮ۪ٹھاہ۔ گٔیَن جُدا مٲلۍ مٲلۍ۔ روزان یِمن مرثین گژھان مۄہہِ بس۔ اتھ دپہِ ساتھ شُمرس، گژھ کرُس مےٚ کینٛہہ جنتہٕ سُنٛد پاس۔ کٔرزٮ۪س تمہِ رنگہٕ ماردارو، یُتھ قبرِ منٛز پیٚیہِ رسوٗلِ خۄدا۔ دپان ییٚلہِ درٛاو شُمہٕ ہایتہٕ سان، دپان سکینہ گژھ بابنِس بدنہِ نِش۔ یہِ چھم أمِسٕے جناب سکینہ۔ أمۍ مِسرن چھِ کباب کٔرمٕتۍ۔ دپیاو شُمرن شریرن مارن پٮ۪ٹھ سیٖنس اَڈٕ کٔرۍ۔ ترٛاو ؤنِو شمشیرا لایس امام حسین نہِ بدنہٕ منٛز آواز گژھان۔ کیٛاہ آواز گژھان؟ دوٚپنس، شُمرو، کورِ مول چھُکھ نا، شُمرو، یہِ چھِ میانہِ مرگہٕ سۭتۍ آوارٕ۔ ہے، کورِ مٲلۍ چھِ مَتہِ۔ بہٕ نہ حظ دِمہٕ نہٕ مٔزوٗرۍ کِہیٖنۍ۔ مٔزوٗرۍ دِیو جناب سید شہدا۔ یہِ چھِ میانہِ مرگہٕ سۭتۍ آوارٕ۔ ہے، ؤدِو، ؤدِو۔ أچھ قطرہ دِیِو، أچھ قطرہ دِیِو جناب سکینہ ناو۔ یہِ چھِ میانہِ مرگہٕ سۭتۍ آوارٕ۔ ہے، کورِ مٲلۍ چھِنہ مجلِسہِ منٛز۔ قدرٕے چھےٚ کٔمۍ سٕے جناب سکینہ۔ استاد روٗزِتھ کرو یَلہٕ وۄنۍ بس منٛز زٕ مِصرٕ وَن۔ یہِ چھِ میانہِ مرگہٕ سۭتۍ آوارٕ۔ سعدیہ، أمِس کوٚرُم نہٕ بختان۔ اے لیلا کرو علی مرتضیٰ سٕنٛدِ راوٕچ۔ یہِ چھِ میانہِ مرگہٕ سۭتۍ آوارٕ۔ أمِس کوٚرُم نہٕ بختان۔ ہے، کیٛاہ وَنان امام حسین شُمرس؟ شُمرو، چھا کٲنٛسہِ حاجتھا؟ چھا کانٛہہ بٮ۪مارا؟ خۄدایا، ییٚتھۍ ساتس منٛز کرُس شفاے کٲمل عطا۔ بس یہِ اکھ مصرٕ ونو، پننہِ پننہِ جایہِ کرن حرکت۔ آ شُمرو، متو کر۔